بہٕ گژھٕ ہا یور کرٛالپوٗر تام، مےٚ چھُ موٹوٗ وِلاگ آز کَرُن۔ نیرا کرٛالپوٗر تام گژھ، بہٕ یِمہٕ جلدی۔ زیادٕ گژھو نہٕ، جلدی یِمو۔ بایِک ہا چلاوو وارٕ وارٕ۔ بہٕ اکثر یِمہٕ، بہٕ چھُس ییٚتٮ۪تھ کھۄژٲنی، کیٛازِکہِ ییٚتہِ چھِ میون مام ڈیوٹی یار۔ بہٕ چھُس وَنان، اگر کانٛہہ تہِ سیٖن گژھِ، مام اَنہِ پانَے بایِک ریلیٖز کٔرِتھ۔ ییٚمہِ سۭتۍ کَرٕ بہٕ شوٗٹ۔ تو یہِ چھِ ہیلمٹ سۭتۍ، مےٚ چھِنہٕ پننی بایِک کینٛہہ۔ تُہۍ تہِ اگر سپورٹ کٔرِو، ییٚمہِ کھۄتہٕ ہاے فاے بایِک اَنہٕ۔ بہٕ لگاو بہٕ ہیلمٹ، بہٕ کَرٕ بہٕ ییٚتہِ پٮ۪ٹھ گوپرو سے شوٗٹ۔ او بھائی، کیسا لگ رہا ہوں میں؟ اب ٹھیک ہے بھائی؟ زبردست بھائی۔ گۄڈٕنیتھ ہٮ۪مہٕ بہٕ گرِکٮ۪ن رۄخصت تہٕ بہٕ نیرٕ۔ ہے گایز، السلام علیکم ورحمۃ اللہ۔ I hope کہِ جِگر میٖن آسن سٲلِم ٹھیٖک۔ آز کَرٕ بہٕ فٔسٹ ٹایم موٹوٗ وِلاگ، سُہ تہِ کٲشِر پٲٹھۍ، چوٗنٛکہِ یِم تہِ موٹوٗ وِلاگر چھِ، تِم چھِ اُردو لینٛگویج کران یوٗز۔ مےٚ چھِ آڈینس کشمیٖرٕچ، تو بہٕ کَرٕ کٲشِر پٲٹھۍ، بیٚیہِ چھِ سٲنۍ مٲدی لینٛگویج کٲشُر۔ تو بہٕ کَرٕ آز کٲشِر پٲٹھۍ موٹوٗ وِلاگ۔ وِلاگ کٔرۍزیو نہٕ سِکِپ کِہیٖنۍ، کیٛازِکہِ واریاہ مَزٕ چھُ یِنہٕ وول۔ وٕنہِ چھُس بہٕ گَری، مےٚ چھِ آز یہِ بایِک سۭتۍ احسان بھایی۔ تو وٕنکیٚنَس چھِ احسان بھائی ویٖڈیو تُلان۔ مےٚ چھِنہٕ پننی بایِک کِہیٖنۍ، تُہۍ تہِ اگر سپورٹ کٔرِو، ییٚمہِ کھۄتہٕ ہاے فاے بایِک اَنہٕ بہٕ۔ برابر۔ چھُنا احسان بھائی؟ بِلکُل، بِلکُل۔ تو نیروا أسۍ؟ بِلکُل۔ تُہۍ ہیٚکِو وٕچھِتھ، ییٚمہِ سۭتۍ کَرٕ بہٕ شوٗٹ۔ تو یہِ چھِ ہیلمٹ سۭتۍ، بہٕ چھُس نہٕ زٕہٕنۍ لگاوان ہیلمٹ۔ ییٚلہِ تہِ بہٕ بایِک چلاو، بہٕ چھُس نہٕ زٕہٕنۍ ہیلمٹ لگاوان۔ تو آز چھِ ہیلمٹ لگاوُن، کیٛازِکہِ موٹوٗ وِلاگ چھِ کَرُن۔ تو یہِ چھِ احسان بھایَن گوپرو، یہِ چھِ واریاہ اَصٕل کالٹی اَنان۔ یہِ ویٖڈیو گژھِ مےٚ واریاہ مُشکِل اَپلوڈ کَرُن، کیٛازِکہِ یہِ وِلاگ یی واریاہ ہاے کالٹی منٛز۔ بہٕ لگاو بہٕ ہیلمٹ، بہٕ کَرٕ بہٕ ییٚتہِ پٮ۪ٹھ گوپرو سے شوٗٹ۔ او بھائی، کیسا لگ رہا ہوں میں؟ اب ٹھیک ہے بھائی؟ زبردست بھائی۔ گۄڈٕنیتھ ہٮ۪مہٕ بہٕ گرِکٮ۪ن رۄخصت تہٕ بہٕ نیرو یار۔ تو ابس وَنو گۄڈٕنیتھ بہٕ نیرٕ، اب چھُ ہُہ کیٛاہ۔ بہٕ گژھٕ ہا یور کرٛالپوٗر تام، مےٚ چھُ موٹوٗ وِلاگ آز کَرُن۔ نیرا کرٛالپوٗر تام گژھ، بہٕ یِمہٕ جلدی۔ زیادٕ گژھو نہٕ، جلدی یِمو۔ بایِک ہا چلاوو وارٕ وارٕ۔ تو نکلتے ہیں یار گھر سے۔ احسان بھائی چھِ ابس سۭتۍ کتھ کران۔ آز کرٕ بہٕ فٔسٹ ٹایم موٹوٗ وِلاگ۔ تو وٕچھو برونٛہہ کُن کیٛاہ سیٖن روزِ۔ یہ رہی احسان بھائی کی بائیک، R15، red colour ہے یار۔ چلو بھائی، نکلتے ہیں۔ نیروا؟ ہاں، ژٕ مہ بر ٹینشن۔ تو نیرو أسۍ گرِ۔ ویٹ۔ ٹھیک ہو بھائی؟ اور؟ بڑھیا۔ بس بڑھیا یار، آز سوٗنٛچ مےٚ آز کرٕ بہٕ موٹوٗ وِلاگ۔ کھۄژُن چھُنہٕ کینٛہہ، بایَن ہُنٛد چھُ سپورٹ، ہاں؟ کھۄژُن چھُنہٕ کینٛہہ۔ تو بھائی، نکلتے ہیں یہاں سے۔ نکلتے ہیں یہاں سے۔ وٕنکیٚنَس چھُس بہٕ پننہِ گامہٕ مٔنٛزۍ پکان۔ ماشاء اللہ، یہِ گٔے سانہِ گامٕچ مسجد شریف، یَتھ زَن ناو چھُ مسجد ابو بکر۔ کٲشُر تہِ، اُردو تہِ یار۔ اکثر یِم تہِ موٹوٗ وِلاگ چھِ کران، تِم چھِ بناوان کٲشِر پٲٹھۍ۔ ریڈ لایٹ یہِ کٔرِو حظ بلِنک، تیٚلہِ چھِ رِکارڈ گژھان، آ، کران چھِ۔ یہِ چھا گژھان رِکارڈ؟ آ، ریڈ لایٹ۔ تو بھائی، وٕنکیٚنَس چھِ أسۍ سانہِ گامہٕ مٔنٛزۍ پکان۔ دیکھیں گے یار، آج ہماری رائیڈ کیسے رہے گی۔ تو بہٕ اوسُس وَنان بہٕ کَرٕ کٲشِر پٲٹھۍ موٹوٗ وِلاگ، لیکن مےٚ چھِ اَتہِ اُردو نیران، کیٛازِکہِ اکثر چھِ سٲری موٹوٗ وِلاگر اُردو لینٛگویج یوٗز کران۔ تو بھائی، یَتھ کۭژاہ کھسان سپیٖڈ؟ 150۔ 140 کھالہ بہٕ یَتھ؟ آ۔ مگر گژھو کوٚت؟ سیوٚد قبرستان، ہا؟ او بھائی، آگے گاڑی آئی، یپٲرۍ چھِنہٕ سایڈٕے۔ سائیڈ میں رہو بھائی، مےٚ چھِ اینٹری۔ یہِ ہیٚکِو تُہۍ وٕچھِتھ روڈ سانہِ گامُک، کُنہِ جایہِ چھُ تھوڑا خراب روڈ، اَپٲرۍ چھُ واریاہ مُشکِل گژھان پَکُن۔ باقی ہمارا ایریا یار جنت ہے، جنت یار، ہمارا کشمیر ہی جنت ہے، سون ایریا تہِ چھِ جنت۔ او بھائی، یہ کیا ہو رہا ہے؟ بہٕ چھُس یِوان کٲشِر پٲٹھۍ وِلاگ کَرُن، مگر اَتہِ چھِ نیران اُردو لینٛگویج۔ یار، کیا خوبصورتی ہے یہاں سے۔ روڈ دیکھ سکتے ہو آپ، روڈ چھُ پوٗرٕ خراب، ییٚتٮ۪تھ ڈیمیج گوٚمُت۔ تو بھائی، گٲڑۍ ما چھِ؟ یَتھ چھِ وَنان أسۍ رنٛگ کٔدل۔ یہِ چھِ سٲنِس ایریاہَس منٛز واریاہ مشہوٗر۔ یہِ کٔدل چھُ جُڑان ترٛےٚ گامَس سۭتۍ، یعنی یَپٲرۍ چھِ گژھان لُکھ ترٛےٚ گام۔ یِمَن کَٹَن نِش چھُس بہٕ اکثر کھۄژان۔ احسان بھائی، کیا لگتا ہے آپ کو یار؟ بھائی، میں آپ کا سن رہا ہوں نا کہ آپ کیسے بات کر رہے ہو۔ کیا لگتا ہے یار، میں خود کی بائیک لاؤں؟ لیکن یار، روکڑا نہیں ہے یار، روکڑا۔ ایسا کچھ نہیں۔ روکڑا نہیں ہے مگر یار۔ یہِ چھِ لِنک روڈ، یہِ چھِ بٕتھِ جُڑان ہائی وے سے۔ تو گائز، ہم پہنچ گئے ترہگام، آپ دیکھ سکتے ہو، یہ رہا ہمارا ترہگام، ڈسٹرکٹ کپوارہ کی سب سے مین جگہ ہے یار ترہگام۔ تو گۄڈٕنیتھ واتو أسۍ مین روڈس پٮ۪ٹھ، یعنی ہائی وے یس پٮ۪ٹھ۔ وٕنہِ چھِ أسۍ پکان لِنک روڈ کِنۍ۔ تو ہم پہنچ گئے مین مارکیٹ ترہگام، یہ رہا ہائی وے روڈ۔ تو ہمیں یہاں سے جانا ہے، یعنی اَسہِ چھُ گژھُن کرٛال بوٗر۔ تو نیرو یار، مےٚ چھا موٹو وِلاگ تَگان کَرُن؟ Motto vlogging. چلو بھائی یار، ژےٚ کیٛاہ باسان یار، آز کۭژاہ کھالہٕ بہٕ سپیٖڈ؟ بھائی، ییٚتہِ پٮ۪ٹھ چھِ ژےٚ وۄنۍ سپیٖڈ چھِ ژےٚ پانَس تام یار۔ ہاں جی۔ کیٛازِ کہِ وۄنۍ چھُے نا روڈ تہِ زبردست۔ ہاں جی۔ چلو بھائی، دیکھتے ہیں۔ تو فی الحال درٛاے أسۍ، ہمیں کرال پورہ کی اور جانا ہے۔ تو بہٕ چھُس منٛزَے کران کٲشُر، منٛزَے اردو۔ مےٚ چھِنہٕ یِوان آے وٕنہِ کینٛہہ، کیٛازِکہِ فٔسٹ ٹایم چھُ موٹو وِلاگ۔ تو جی یہ رہا پولیس سٹیشن ترٛہگام۔ یَپٲرۍ ییٚلہِ بہٕ اکثر یِمہٕ، بہٕ چھُس ییٚتٮ۪تھ کھۄژٲنی، کیٛازِکہِ ییٚتہِ چھِ میون مام ڈیوٹی یار۔ بہٕ چھُس وَنان، اگر کانٛہہ تہِ سیٖن گژھِ، مام اَنہِ پانَے بایِک ریلیٖز کٔرِتھ۔ سپیٖڈ چھِ وٕنکیٚنَس تیٖژاہ جی۔ بہٕ کَڑو سایڈ ژَل وقتَس پٮ۪ٹھ، کیٛازِکہِ یہِ رَٹنایہِ مےٚ زورو پُلیٖسَس اَتھِ۔ تو فائنلی ہم پہنچ گئے کرال پورہ، آپ دیکھ سکتے ہو بھائی لوگ، کرال پورہ مین مارکیٹ۔ تو بھائی ہم یہاں سے نکلیں گے ابھی۔ بڈگٲمِس اندر تہِ چھِنا کرال پورہ؟ یا مجھے ہی لگتا ہے بھائی؟ کیا بھائی؟ یور چھُ گژھان تَل۔ کور؟ ہیلمٹ کڑو نیبر۔ یہ دیکھو میری حالت بھائی لوگ، میری حالت یار۔ مستس کیٛاہ چھُ گوٚمُت؟ کیونکہ میں نے فرسٹ ٹائم آج ہیلمٹ لگایا یار۔ آپ کو کیا لگتا ہے یار، میری بالوں کی حالت آپ دیکھو۔ مستس کیٛاہ چھُ مےٚ گوٚمُت؟ اوٚڑ گوٚمُت یپٲرۍ، اوٚڑ گوٚمُت یپٲرۍ۔ احسان بھائی، کیٛاہ چھُکھ ژٕ وَنان؟ بہٕ چھُس دَپان، مےٚ لٔج بۄچھِ یار، پَکھ ژٕ۔ کچھ کھائیں گے بھائی؟ یار، یہِ چھُ مےٚ پَے، ژٕ کھٮ۪ناوَکھ۔ کیٛاہ کھٮ۪مو؟ یہِ چھُ مےٚ پَے، آز کھٮ۪ناوَکھ ژٕ مےٚ کینٛہہ۔ ہاں۔ گۄڈٕ گژھو أسۍ کینٛہہ یار کھیٚنہِ یار، مےٚ لٔج۔ احسان بھائی چھُنہ ژٕ کھیٛاناوان مےٚ گۄڈٕنٮ۪تھ کینٛہہ، تو بھائی، گۄڈٕنٮ۪تھ کھٮ۪مو أسۍ کینٛہہ، مگر احسان بھائی نِن پونٛسَن۔ آرام سے بھائی، اَنٹرٛین چھُس، ریڈِ وول چھُ منٛزٕ باگ۔ کیا موٹو ولاگر بنے گا رے تو؟ پہلے ہم کچھ کھائیں گے بھائی لوگ۔ یہاں پر ہم آ چکے ہیں ابھی، بائیک سائیڈ میں لگاتے ہیں، بہت بھوک لگی ہے یار۔ تو جی بھائی، کافی زیادہ بھوک لگی تھی، تو ابھی ہم آئے ہیں یہاں پہ۔ رَز کیٛاہ؟ کینٛہہ کھٮ۪مو۔ کیٛاہ کھٮ۪مو ژٕ وَن؟ میری حالت آپ دیکھ سکتے ہو یار، مستس کیٛاہ چھُ گوٚمُت۔ کھٮ۪مو کیٛاہ؟ کھٮ۪مو بریانی۔ آج آپ کھلاؤ گے مجھے بریانی۔ اس کے بعد میرے کو بائیک چلانی ہے نا، پھر وہ مشکل ہو گیا یہاں پہ۔ نہ، نہ، اَتھ ہٮ۪کہِ نہ چھٔلِتھ، یہِ ما لاگہِ کِہیٖنۍ تہِ، یہِ چھُ کَٹ ڈاوُن۔ تو جی بھائی، ابھی ہم گھر پہنچ چکے ہیں، تو چائے وغیرہ ہم نے پی لی ہے۔ تو راشد بھائی، ژٕ وَن تہٕ مےٚ کیُتھ مَزٕ ژےٚ اَتھ موٹو ولاگ کَرنَس؟ مَزٕ آو واریاہ زیادٕ۔ مےٚ اوس نہٕ پَے کہِ یوٗت مَزٕ چھُ یِوان موٹو ولاگ کَرنَس۔ بہٕ اوسُس دۄہَے تہِ وٕچھان یِم موٹو ولاگ کَران، مےٚ اوس نہٕ پَے کینٛہہ اَتھ پٔتۍ کِنۍ کیٛاہ چھُ ریٖزن۔ بٹ ایک چیز نا، ایک چیز راشد بھائی کو ہو گئی کہ یہ نا بیچ میں پہلے اس نے بولا کہ میں کشمیری میں کروں گا، جب آگے آگے چلانا ہے تو سیدھا یہِ ترٛایہِ پانَے اردو لینگویج۔ یہ سیدھا نا اردو میں آ گیا پھر بھائی کہ نہیں، اب اردو ہی کرنا پڑے گا۔ تو پتہٕ کیٛازِ کوٚرُتھ ژےٚ اردو؟ مےٚ ٲسۍ پانَے نیران زبٲنۍ پٮ۪ٹھ اردو الفاظ، سمجھی آو نہٕ۔ پتہٕ کوٚر مےٚ منٛزٕ منٛزٕ کٲشُر تہِ اردو تہِ۔ تو جی راشد بھائی بول رہا تھا کہ میں اس کو نا 100 سے مطلب پار کرا دوں گا بائیک پہ، مطلب میں 100 پار کر دوں گا بائیک کی اسپیڈ۔ جب اس کو 70، 60 جب چڑھتا تھا نا، یہ بولتا تھا بھائی، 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 بھائی۔ تو پھر پتہ نہیں یہ ڈر کیوں کَتھ گیا۔ بوٗزِو، ہمیشہ گژھِ وارٕ وارٕ پَکُن، کیٛازِکہِ گَرِ چھِ آسان مول موج پرٛاران۔ تو بہٕ چھُس گَرِکٮ۪ن کُنُے، ژےٚ چھِ زٕ بٲے یار۔ صحیح بات، صحیح بات۔ أسۍ چھِ ٹوٹل ژور بٲے بھائی۔ ژور بٲے بارٕنۍ چھِ۔ تو جی کرتے ہیں اس ویڈیو کو یہیں پہ اینڈ۔ I hope کہ کسی بھی ریزن سے اگر ویڈیو پسند آئے تو ویڈیو کو لائک ضرور کرنا ہے، اگر ہو سکے تو ویڈیو کو شیئر ضرور کریں۔ تو ملتے ہیں کسی اور نئے انٹرسٹنگ ویڈیو میں، تب تک کے لیے خدا حافظ، ٹیک کیئر، بائے بائے۔